خۄش کیٛاہ سا گوٚوُس بہٕ آز۔ تِکیٛازِ مےٚ چھِ اَتھ مکانَس کٲم چَلان، سِلیب گٔے اَتھ برابر مےٚ۔ آز بَنوو خۄجَن، بَنوو اَتھ بٔہِم مکان۔ آ۔ ہے خۄجہِ صٲب، ہے، سِگریٹ حظ گژھِ اَسہِ۔ سِگریٹ؟ ہے، اہن حظ، اَدٕ کیٛاہ؟ سِگریٹ کیٛاہ چھُ ژےٚ یارٕ کَرُن؟ ہے، سِگریٹ۔ ہے، اکھ اکھ زٕ زٕ نہ چھِ مانان، لۄکٕٹۍ لونڈٕ چھِنہ یِم تَوَے۔ لۄکٕٹۍ لونڈٕ؟ اَدٕ کیٛاہ، یِم کَتہِ چھِ مانان؟ ژَٹے بیٚمٲرۍ، ٹھوٗلا کھٮ۪وو، ٹھوٗلا۔ ہے نہ حظ، سِگریٹٕے دِ حظ یِمن، یِمن چھُ سُے دوا۔ مےٚ چھِ تَمہِ سۭتۍ کَرنٲیِو یِم کٲم جلدی، سِلیب مۄکلہِ جلدی۔ آ، تُہۍ کٔرِو بیٚیہِ جلدی جلدی کٔرِو۔ ہے، سِلیب پَتہٕ مۄکلاو۔ بیٛاکھ مکان۔ اہن حظ۔ بہٕ چھُس کران شُکُر خۄدایَس کُن، تہِ چھا میون مکان ووت دوٚیمہِ سِلیب پٮ۪ٹھ۔ اہن حظ۔ تُہۍ کرناوو بہٕ عٲش۔ ہے، ژےٚ چھِ مُبارک، مُبارک یہِ دِتھ اَتہِ چَندٕ منٛزٕ، بیٚیہِ کیٛاہ؟ مُبارک چھِ ژےٚ تہِ۔ مےٚ تہِ چھِ مُبارکی، اَدٕ کیٛاہ؟ آ، تُہۍ کٔرِو کٲم اَصٕل پٲٹھۍ، بہٕ کرناوو تۄہہِ خۄش، خۄش کرناوو بہٕ تۄہہِ۔ ہے، وَن حظ گۄڈٕ سِگریٹ رۄپیہِ 3 ہَتھ۔ ہے، زٕ کٔمۍ ووٚن؟ بہٕ آسہٕ ہَن ژور سِگریٹ رۄپیہِ۔ اَدٕ حظ، اَدٕ حظ۔ کٔرِو سا اَصٕل پٲٹھۍ کٲم، نیر سا، نیر سا لَگَس گارَس کُن۔ میون مکان ووت آز تۄہہِ پَننُے، دوٚیِم سِلیب ترٛٲو مےٚ آز۔ ژٕ وٕچھ نفر کِتھ کٔنۍ چھِ کٲم کران۔ شُکُر پاک پروردگارس کُن، اگر مےٚ تِم اوترٕکۍ نفر رَچے کامہِ، مےٚ کرے تیٚلہِ کار۔ گۄڈٕ کرے بہٕ فون۔ السلام علیکم۔ آ، خۄجہِ صٲبٕے چھُس۔ ژٕ کر تہٕ اکھ چیٖز کٲم، مےٚ چھِ یتھ مکانس کٲم چلان، سِلیب۔ آ، یِمن نفرن خٲطرٕ سوز تتہِ جوٗس کرٛیٹ اکھ، یِم ژھیٚنۍ حظ۔ آ، آ، آ۔ آ، بیٚیہِ سوزُکھ سِگریٹ حظ زٕ ترٛےٚ ڈَبہِ۔ گۄڈٕ مَنے نہٕ مےٚ سِگریٹ یِمَن چیٚنۍ کِہیٖنۍ تہٕ یِم چھِنہٕ مانان کینٛہہ۔ آ، مےٚ چھِ گَرِ نفر پیٛاران، بہٕ نیرَے توٗرۍ۔ چلو، چلو، سوز ژٕ۔ یہِ کٲم تہِ وٲژ نَکھٕ۔ چھُنہ صلاح؟ وۄنۍ نیرَے بہٕ گَرٕ کُنُے، خۄجہِ نیرِ۔ بہٕ نَے کَرا أمِس سۭتۍ پیار بوبَے۔ چِلَے کَلان کٔشیٖرِ منٛز آب بوبَے۔ وۄنۍ تۭرِ سۭتۍ نَکوَرِ دَزَن ناب بوبَے۔ چِلَے کَلان کٔشیٖرِ منٛز آب بوبَے۔ مےٚ دَپ سِگریٹ رۄپیہِ 2 دِ۔ ہے، گۄڈٕ چھِی نہٕ ژےٚ تہذیٖبٕے۔ ژےٚ بَنہِ نا سکوٗلا وکوٗلا گژھکھ تہذیٖب ہیٚچھکھ۔ گۄڈَے ژٕ لۄکُٹ چھُکھ، ژٕ کیٛازِ چھِ سِگریٹ چیٚنۍ؟ میون میادٕ، ژےٚ کیٛاہ؟ ہے، مےٚ کیٛاہ سا؟ بہٕ نہ چھَس سِگریٹ وِگریٹ کٕنان، ہے۔ ہے، تھاو سا، اگر کٕنٕنۍ چھِی کٕن، کٕنکھ نہ تہٕ گژھ گرٕ۔ ہے، کم بلاے گنجل۔ ژٕ وٕچھ، وُنہِ چھُے اوٚڑ گٲنٛٹہٕ، یہِ چھُ چٮ۪وان سِگریٹ۔ بیٚیہِ وٕچھ با تہذیٖب، نہ چھُس تہذیٖب نہ کینٛہہ۔ ژھٕن سا بلاے، بہٕ کٕنہٕ نہٕ سِگریٹ کینٛہہ تہِ اگر گژھِ۔ ہاے پاک پروردگار، کر سا کارس برکت۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اَصٕل پٲٹھۍ چھِو حظ؟ صحت چھا حظ ٹھیٖک؟ یِم شُرۍ ٲسِو حظ ٹھیٖک؟ اہن حظ، شُکُر خۄدا صٲبَس کُن، نیران دۄہا دۄہا چھُس۔ وَن سا ژٕ، ژٕ کِتھ کٔنۍ لوٚگمُت یوکُن حظ؟ بہٕ حظ آیوس ژےٚ نِش یَتھ کامہِ رژھا اکھ ٲسٕم۔ مےٚ وَن تہٕ حظ یہِ گۄڈٕ کارا وارا کیُتھ چھُ؟ شُکُر پاک پروردگارَس کُن۔ پکان چھُ توتہِ۔ ہے، کَتہِ تیٖژ کٲم چھَنہٕ کینٛہہ تہٕ توتہِ شُکُر اللہ تعالیٰ ہَس کُن، کامہِ دۄہ چھِ کران۔ مےٚ حظ اوس ژےٚ نِش حاجت رژھا اکھ۔ ژٕ وَن تہٕ مےٚ گۄڈٕ اکھ کَتھ، ژٕ کیٛازِ اُداس ہیوٗ؟ خیریتٕے چھا؟ ژٕ چھُکھ یِہوٚے مایوٗس ہیوٗ۔ نہ حظ، بہٕ حظ وَنہٕ ہا، بہٕ نہ حظ چھُس نہٕ بَڑاوان۔ نہ، دٔلیٖل کیٛاہ چھےٚ؟ کیٛاہ دٔلیٖل چھےٚ؟ نہ حظ، مےٚ نہ حظ چھَنہٕ ہمتھٕے گژھان ژےٚ وَننَس۔ نہ، نہ، پَرواے مہٕ بَر ژٕ کینٛہہ، مہ بَر پَرواے، خیریتٕے چھا؟ خٲرٕے گوٚژھ آسُن، باقٕے چھُ سہلٕے۔ مےٚ حظ ٲس حاجت رژھا اکھ ژےٚ نِش۔ وَن سا، کیٛاہ دٔلیٖل؟ اَمے آشہِ حظ آوُس ژےٚ نِش۔ ییٚلہِ اَسہِ لایق آسہِ، أسۍ چھِ نوکر۔ مےٚ حظ ٲسۍ رۄپیَس 2-4 ساس ضوٚرَتھ۔ 2-4 ساس؟ اہن حظ۔ ہے، گۄڈٕ وَن تہٕ ژٕ مےٚ کَتھ اَکھ۔ ژےٚ وارٕ کارٕ اولاد چھی، بالغ اولاد چھی، سُہ چھُنہ کٲمہ کارا کران کِہیٖنۍ؟ شُکُر حظ خۄدایَس کُن، سُہ تہِ حظ چھِ کران کٲم، مگر کیٛاہ حظ کَرٕ، غُربت تہِ چھَم۔ اَمہِ موٗجوٗب آوسَے ژےٚ حاجت منٛگنہِ۔ ژٕ کَڑَکھ مےٚ وٕنکٮ۪س حاجت، بہٕ دِمَے ریٚتۍ کھنٛڈۍ واپس۔ ہے۔ وٕنکٮ۪س ہا چھُس سٮ۪ٹھاہ مجبوٗر۔ ژٕ کَتہِ اَنَکھ؟ ژٕ وَن تہٕ مےٚ گۄڈٕ، ریٚتۍ کھنٛڈۍ کَتہِ اَنَکھ ژٕ؟ بہٕ حظ کَرٕ موٚزوٗرۍ ووٚزوٗرۍ کینٛہہ، بیٚیہِ کیٛاہ حظ کَرٕ؟ بہٕ حظ دِمو تۄہہِ پونٛسہٕ پَنٕنۍ واپس، مگر وٕنکٮ۪س کٔرۍتو حظ مہربٲنی کٔرِتھ مےٚ حاجت۔ بہٕ حظ چھُس سٮ۪ٹھاہ مجبوٗر وٕنکٮ۪س۔ پانہ، اگر بہٕ أمِس رۄپیَس 2-4 ساس دِمہٕ، تِکیٛازِ یہِ چھُنہٕ ییٚتہِ موٚزوٗرۍ تہِ کران کِہیٖنۍ، وَندٕ رٲژن منٛز اَنہِ کَتہِ؟ چھُنہ صلاح، یہِ کَڑَن بہٕ واپسٕے۔ وَندَس منٛز کُس دِیہِ أمِس رۄپیَس 2-4 ساس؟ ہے، مےٚ نسا چھی نہٕ، نیر سا۔ اگر مےٚ آسان ہے، بہٕ دِمہٕ ہاے، مےٚ چھی نہٕ کِہیٖنۍ۔ بَچَن ہٕنٛزٕے درٛے اگر مےٚ چھی۔ وَلہٕ حظ، وۄنۍ ٹھیٖک چھُ۔ نہ۔ تۄہہِ ہٲیِو بَچَن ہُنٛد قسم، اَمہِ اَپور کیٛاہ ہٮ۪کہٕ بہٕ ؤنِتھ؟ نہ حظ، مےٚ چھی نہٕ، مےٚ چھی نہٕ۔ اگر اَسہِ لایق بیٚیہِ کانٛہہ حُکما آسہِ، أسۍ چھِ نو تٲبیا۔ بَس حظ، مےٚ حظ گوٚمُت حُکمَن ڈیر۔ چل نیٖرِو، نیٖرِو خۄدایَس حوالہٕ۔ آمُت کیٛاہ اوسُے؟ رۄپیَس 4 ساسَن۔ تہٕ ییٚتہِ کَتہِ گٔے وَسان رۄپیَس 4 ساس وَندَس منٛز؟ ژےٚ نیٚچوٗ ہٹا کٹا جوان، سُہ بَنہِ نا مٔزوٗرۍ سُہ۔ مےٚ دِ سا رۄپیَس 4000۔ ژٕ وٕچھ مایوٗس بُتھ کٔرِتھ کِتھ کٔنۍ اوس آمُت۔ پریشٲنی تہٕ پراکٲری۔ یورٕ چھَنہٕ کارَس تہِ مَشَر۔ بٔلۍ ژھٕنُن یار، بٔلۍ ہنٛگ تہٕ منٛگَس منٛز ٹٮ۪نشَن کٔرِتھ۔ چھُنہ پانہ؟ بہٕ واتَے گَرَے تہٕ بہٕ چَمہٕ چاے دامٕے، ژٕ ژھٕن بَلاے۔ وات سا، بہٕ ہسا نیرَے گَرَے۔ آے میانہِ خۄداے، آز گٔے یِم زٕ ترٛےٚ دۄہ أمِس اولادَس وٕچھنَسٕے۔ کیٛاہ پَے زِندَے چھا، کوٚت گوٚو؟ اَکھتُے اوسُم ذہنَس منٛز، تٔمۍ وَنے مےٚ بہٕ گژھٕ نٮ۪بَر۔ خبر سُہ ما ژوٚل نٮ۪بَر، ییٚمِس مٲلِس تھووُن نہٕ پَے۔ مگر أمۍ اولادَن کیٛازِ سوٗنٛچ نہٕ، ییٚمِس مٲلِس زَن گوٚو پٔتۍ کِنۍ کینٛہہ۔ أمِس کُس تُلہِ تھوٚد؟ أمۍ کیٛازِ سوٗنٛچ أمِس بٕڈٕ مٲلۍ سُنٛد؟ أمِس اَنہٕ ہا ییٖژ رَژھ پنٛنہِ جایہِ اِنصاف۔ یہِ مول کیٛاہ کَرِ گَرِ کُنُے زٔنۍ؟ أمِس مٲلِس نہ چھُنہٕ وۄنۍ تیوٗت رفتارٕے۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ چھِو حظ ٹھیٖک؟ اہن حظ، شُکُر خۄدایَس۔ صحت چھا حظ ٹھیٖک؟ اہن حظ، شُکُر۔ ژٕ حظ آیَکھ مےٚ اوترٕ حاجتَس، اہن حظ۔ مےٚ اوس نہٕ تَمہِ وِزِ کِہیٖنۍ۔ بہٕ آیَس یہِ وَننہِ، ژےٚ چھُے حاجتھٕے۔ خۄجہِ صٲب اوس مےٚ وَنان، مےٚ دِکھ نفر زٕ ترٛےٚ کامہِ۔ کُس حظ خۄجہِ صٲب؟ یُس خۄجہِ چھُ ہُتہِ بسان برونٛہہ کَنہِ۔ اچھا، حظ ہُتہِ۔ آ۔ اَتھ حظ کیٛاہ وَنَے؟ بہٕ حظ گٔیوس أمِس پٔتمہِ لَٹہِ کامہِ۔ اچھا۔ أمۍ حظ دوٚپ، چٲنۍ ایج چھَنہٕ مٔزوٗرِ ہٕنٛز۔ أمۍ حظ کَڑنووُس بہٕ تَتہِ تٔمِس نوکرَس اَتھِ دَکہٕ دِوان۔ ہے نہ، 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 سُہ نہ سا چھُنہٕ یُتھ اِنسان، سُہ چھُنہٕ یُتھ اِنسان۔ آسٮ۪س تَمہِ وِزِ کینٛہہ پرٛیشَر ویشَر، آسٮ۪س ٹٮ۪نشَن وٮ۪نشَن کینٛہہ، تٔمۍ آسہِ سُہ ژھُنمُت کٔڑِتھ۔ تَتہِ کیٛاہ چھُے کَرُن؟ تَتہِ چھُے تِمَن مسالہٕ بٲٹیٛا وٲٹیٛا پِلناوٕنۍ، بیٚیہِ أتی چاے کَپا واے کَپا بَناوُن تہٕ بَس، بیٚیہِ کیٛاہ چھُے کَرُن؟ ژٕ چھُکھ وٕنکٮ۪س مجبوٗرٕے۔ وَلہٕ حظ، ٹھیٖک چھُ، بہٕ گژھٕ، بہٕ حظ چھُس مجبوٗر۔ اَکھتُے سُہ اولاد کَتہِ چھُے؟ مےٚ نہ حظ پَیی سُہ کَتہِ چھُ۔ آز حظ گٔے یِم زٕ ترٛےٚ دۄہ تٔمِس وٕچھنَسٕے۔ مےٚ نہ حظ چھُنہٕ نمبر تہِ کِہیٖنۍ۔ ہاے، ہاے، ہاے۔ بہٕ کَرٕ حظ فون۔ أزِکۍ شُرۍ چھِ دربہٕ در۔ چلو خیر، ژھٕن بلاے وۄنۍ یِمن کتھن تہٕ وۄتھ تہٕ خۄجہِ صٲبس نِش گٔژھۍ زِ، بہٕ تھاوے تٔمِس ؤنِتھ، ہاں؟ وَلہٕ حظ، ٹھیٖک حظ چھُ۔ چلو بیٚہہ رۄبس حوالہٕ۔ اَدٕ حظ، دِیِو اِجازت، خۄدا حافظ، السلام علیکم۔ اچھا پانہ، یا دِمہٕ بہٕ وۄنۍ باقٕے ہِنٛدۍ ٹیپ بیٚیہِ ساتہٕ۔ گۄڈٕ دِمہٕ بہٕ أمۍ سٕے خۄجہِ صٲبس نِش نظر۔ میانہِ خۄدایا، ییٚتھ تہِ میون اولاد چھُ، ییٚتٮ۪ن چھُ تتٮ۪ن چھُ، سُہ تھٲیزٮ۪ن صحت سلامت۔ اچھا پانہ، بہٕ کرے گۄڈٕ کامہِ دۄہ، مےٚ بنہِ شامس بتہٕ پھوٚل۔ پانہ۔